Your body can't move. Yeah. You can't move. سہلاب زبردست روٗد پیٚو نالاب زبردست دانہِ نیُن ناوٕ نِیَن پیٹہِ نِیَن مکانَن منٛز گوٚو آب زبردست پرابلِم گٔے ییٚتہِ گوٚژھ اَسہِ کینٛہہ سَتہِ باب کَرُن کٔدٕل چھِ اَسہِ پیمٕتۍ یِم چھِ دولہٕ کینٛہہ لٔگۍ مٕتۍ کۄلَن منٛز بٔڑۍ یِمو کوٚر آبَس ڈَکھ زٕ کٔدٕل پیمٕتۍ چھِ ییٚتہِ پَتھر یِمَن گٔژھ یہِ ہسا یہِ تُلٕنۍ ییٚتہِ تھوٚد ہسا یہِ کٔدٕل زٕ یِمَن گٔژھ کٔدٕل زٕ بَناوٕنۍ بَدَل یِمو کوٚر پرابلِم اَپور تہِ سیٚدیٛاو محلَس منٛز آب یَپور تہِ سیٚدیٛاو محلَس منٛز آب کانٛہہ چھُنہٕ کوٗشِش کَران ییٚتہِ یہِ نالہٕ حظ آو یَپٲرۍ سٲرسٕے یَتھ ٲسۍ کٔدٕل زٕ آلرٔڈی پَتھر پیٚمٕتۍ تِم ٲسۍ پیٚمٕتۍ مارچَس منٛز تہٕ تِم کٔدٕل ٲسۍ آب کۄلہِ منٛزٕے تہٕ تِمو سۭتۍ گوٚو آب واریاہ ہیوٚر کھوٚت تہٕ یورٕ گوٚو دۄن محلَن گوٚو مکانو مٔنٛزۍ آب تہٕ بیٚیہِ چھِ یَپٲرۍ دانٮ۪س تہِ گوٚو آب بیٚیہِ چھِ یَپٲرۍ یِم بانہٕ چھِنہٕ حظ یِم چھِ آز برونٛہہ 20 ؤری دِتمٕتۍ یِم چھِ واریاہ پَس تہٕ یِم چھِ سَڑکہِ پیٚٹھۍ آب کھالان یِمو بَنڈو تہٕ یِمو بَنڈَن تہِ گژھِ مَرمَت کَرٕنۍ تھوڑا ہیوٚر پَہنَس یُتھ نہٕ سایڈَن آب گژھِ مالو مٔنٛزۍ کینٛہہ اگر سُہ نَم بَنڈ کَرِ تھوڑا ہیوٚر پَہنَس تہٕ مالو مٔنٛزۍ گژھِ نہٕ آب کینٛہہ تہٕ بیٚیہِ چھِ یِم کٔدٕل یِم پَتھر پیٚمٕتۍ چھِ تہٕ یِم چھِ فٕلَڈ کَران زیادٕ تہٕ اَسہِ چھِ گژھان مالو مٔنٛزۍ آب تہٕ دانٮ۪س تہِ گوٚو آب تہٕ بیٚیہِ حظ گوٚو مکانو مٔنٛزۍ آب آنٛگنو مٔنٛزۍ گٔے رَب وَب جمع تہٕ اَمہِ چیٖز چھِ أسۍ کَران ڈی سی صٲبَس گُزٲرِش تہٕ سُہ دیٖتَن یَتھ نظر یَپٲرۍ حظ